او پاپا، آز وَن تہٕ کینٛہہ دٔلیٖلہ، واریاہ کٲلۍ بوزہا دٔلیٖلہ کینٛہہ۔ کیٛاہ دٔلیٖلہ وَنَے ژےٚ بہٕ؟ او وَن کینٛہہ دٔلیٖلہ۔ ایگزام مۄکلووا؟ اَوا، مۄکلو۔ رِزلٹ ووٚنُے وا کِنہٕ وُنہِ نہٕ؟ نہ، وُنہِ ووٚنکھُے۔ اچھا، خۄدا تعالیٰ کٔرِنو کامیاب۔ وۄنۍ آسِوٕ جلدی رِزلٹ؟ اَوا۔ اچھا، گوٚو ٹھیٖک۔ بوز بہٕ وۄنۍ گوٚبرا، بہٕ وَنَے وۄنۍ دٔلیٖل اَکھ۔ کیٛاہ وَنَے؟ دٔلیٖل اَکھ۔ دٔلیٖلہ اَکھ۔ اَکھ زمانہ اَکھ اوس۔ اَکھ زمانہ اَکھ اوس۔ أتھۍ زمانَس منٛز اوس اَکھ شہرا اَکھ۔ کیٛاہ اوس؟ شہرا اَکھ۔ شہرا اَکھ۔ اَتھ شہرَس منٛز اوس بادشاہ اَکھ بادشٲہی کران۔ کیٛاہ اوس؟ بادشٲہی کران۔ بادشٲہی کران۔ بادشٲہی کرنَس سۭتۍ تہٕ اما اَتھ شہرَس برٛادیو خرسہٕ۔ کیٛاہ برٛادیوس؟ خرسہٕ۔ خرسہٕ۔ یہِ چھُ پرٛٮ۪تھ دۄہ أکِس أکِس دباوان۔ کیٛاہ؟ پرٛٮ۪تھ دۄہ أکِس پرٛٮ۪تھ دۄہ اکھا اکھا ماران، اکھا اکھا کران زخمی، یِتھَے کٔنۍ۔ بہرحال، یہِ بادشاہ آو تنگ۔ بادشاہ آو تنگ۔ تنگ۔ دوٚپُن، پانہٕ بہٕ کیٛاہ کرٕ وۄنۍ یَتھ؟ سوزایَن شِکٲرۍ وٕکٲرۍ اَپٲرۍ یَپٲرۍ، یہِ چھُنہٕ پھسان کینٛہہ، یہِ خرسہٕ۔ بہرحال، اکھ دۄہا گوٚو، اَتہِ لوج أمۍ وٲرۍ وۄنۍ، دوٚپنکھ، "ناو، تُہۍ کٔرِو کٲم، تُہۍ نیٖرِو وۄنۍ رَوَندَس۔" کیٛاہ نیٖرِو؟ رَوَندَس۔ رَوَندَس، ییٚمہِ شہرٕکۍ لُکھ۔ تہٕ محلہٕ پتہٕ محلہٕ، گامہٕ پتہٕ گامہٕ نیٖرِو وۄنۍ رَوَندَس۔ برونٛٹھ ژٕ زانکھ نہٕ رَوَنٛد کیٛاہ گوٚو۔ کٲشِر پٲٹھۍ راتھ کیُتھ ٲسۍ نیران نفر پانٛژھ شےٚ۔ کیٛاہ ٲسۍ نیران؟ نفر پانٛژھ شےٚ۔ زٔنۍ پانٛژھ شےٚ۔ یِم ٲسۍ راتَس آسان نژان آنٛگنہٕ پتہٕ آنٛگنہٕ، سڑکو پٮ۪ٹھ۔ یِتھَے کٔنۍ ٲسۍ تھاوان یِم وۄنۍ نظر کَس؟ خرسہس۔ یِم ٲسۍ أمۍ سٕے رٲچھ۔ اَہِنٛدی موٗجوٗب درٛاے یِم رَوَندَس۔ رَوَندَس۔ بہرحال، اکھ دۄہا سپدیو، غریٖب گرا اکھ چھُ، تہٕ أمۍ سٕے یِمنٕے، تَتہِ چھِ بٕڈٕ موجا اکھ، أمۍ سٕے چھُ لٔڑکہٕ ہنا۔ کیٛاہ چھُ؟ لٔڑکہٕ ہنا۔ لٔڑکہٕ ہنا۔ أمِس آیہِ اَکہِ دۄہ وٲرۍ۔ کیٛاہ آیَس؟ اَکہِ دۄہ وٲرۍ۔ وٲرۍ۔ موج پَنٕنۍ ؤژھٕس، دوٚپنَس، "ہَتبا گژھ، خۄدا تعالیٰ کٔرِنی کامیاب، وۄنۍ بَچٲینو قہرو قہرو نِش تہٕ بیٚیہِ گوٚژھ یہِ خرسہٕ وۄنۍ مَرُن۔" بہرحال، تہٕ درٛاو وۄنۍ یِم رَوَندَس۔ یِم زٕ نفر ٲسیا، ترٛےٚ نفر ٲسیا، یا یہِ کُنُے زوٚن اوسا۔ تہٕ بہرحال، یِم ییٚلہِ درٛاے رَوَندَس، یِم چھِ نفر زٕ پانٛژھ۔ یِمو دوٚپُکھ، "ہَتو، أسۍ اَژو حالا یوٚت، أسۍ چَمو تَموکھا۔" کیٛاہ؟ ژٕ یہِ توٚتام گردِش دِتھ۔ ژٕ یہِ توٚتام گردِش دِتھ۔ گردِشا دِتھ ہُپٲرۍ کِنۍ ہُمَن آنٛگنَن، أکِس دۄن تہِ ہوٚت تامَتھ نظرا، اُکُن ما یِیہِ، اَپٲرۍ ما یِیہِ۔ بہرحال، یہِ لٔڑکہٕ درٛاو۔ یہِ چھُنہ غریٖب خاندانُک۔ آ۔ ییٚلہِ درٛاو تہٕ یہِ چھُ پَکان۔ أمۍ وٕچھ اَتہِ بٕڈٕ موجا اَکھ، اَتہِ وٕچھُن دارِ تَل دیُت أمۍ کَن۔ اَتہِ گژھان کٕر تہٕ کٕر، کٕر تہٕ کٕر۔ دوٚپُن، "اما، یہِ کیٛاہ چھُ؟ وٕنکیٚس حظ چھُ 12 بجے یا 1 بجے، ییٚتے گژھان کٕر تہٕ کٕر، یہِ کیٛاہ؟" أمۍ کوٚر دارِ تَل ٹھَس ٹھَس۔ دوٚپنَس، "بٕڈٕ موج۔" دوٚپنَس، "کیٛاہ سا گوٚبرا؟" دوٚپنَس، "مےٚ ترٛاو تور، بہٕ چَمہٕ ہا تَموکھ چَمہٕ ہا یا چایہِ پیالہ دِتَم۔" وَندٕ اوس، سونٛتہٕ کالُک ہیوٗ وقت اوس، ٹٮ۪کہٕ ہور اوس نٮ۪برٕ شیٖن۔ کیٛاہ اوس؟ شیٖن۔ شیٖن اوس نٮ۪برٕ، ٹٮ۪کہٕ ہور شیٖن۔ ٹٮ۪کہٕ ہور شیٖن گوٚو کٲشِر پٲٹھۍ کُنہِ کُنہِ جایہِ اوس شیٖن، یِہوٚے ژھٮ۪کہٕ وٲے ہیوٗ۔ اَتھ منٛز چھُنہٕ یہِ خرسہٕ یِوان اَتھِ کینٛہہ۔ یِہوٚے اوس وقت۔ یہِ بٕڈٕ موج ٲسٕس، دوٚپنَس، "نہ وا، اَدٕ گوٚبرا، وَلہٕ وَلہٕ آز تہٕ بہٕ دِمَے چاے بَنٲیِتھ، وَلہٕ۔" بہرحال، یہِ ژاو، أمۍ ترٛووُس تور تہٕ ژاو اَندَر۔ ییٚلہِ اَندَر ژاو تہٕ اما ہُم چھِنہ ہوٚتہِ وُنہِ گری صحیح کران یا بیٚیِس گرٕ چھِ گٔمٕتۍ، تَتہِ چایا لٲجکھا چیٚنۍ کیٛاہ ہا؟ تِم چھِ تٔتھۍ بِہِتھ۔ ہُہ کوٚت ژاو؟ بٕجہِ ماجہِ نِش۔ دوٚپنَس، "بٕجہِ موج، ژٕ وَن تہٕ مےٚ، ژےٚ چھُے نا بیٚیہِ کانٛہہ غرض؟" دوٚپنَس، "ناو گوٚبرا، مےٚ چھُنہٕ کٕہٕنۍ۔" دوٚپنَس، "ژٕ ما چھَکھ کھوژان کران؟" کیٛاہ؟ ژٕ ما چھَکھ کھوژان کران؟ ژٕ ما چھَکھ کھوژان ووژان؟ دوٚپنَس، "ناو گوٚبرا، وۄنۍ کیٛاہ کرٕ؟ کُنہِ ناو ٲسٕس کھوژان، کُنہِ ٲسٕس نہٕ کھوژان۔ کھوژان۔ مگر ٹِپن کھیٚیَس۔ کیٛاہ کھیٚیَس؟ ٹِپن۔ ٹِپن کھیٚیَس۔ اما خرسہٕ آو، تٔمۍ بوٗز کتھ کتھ، سُہ بیوٗٹھ دارِ تل۔ سُہ بیوٗٹھ دارِ تل۔ دارِ تل۔ یہِ چھُنہ بوزان کتھ کتھ۔ اوا۔ ییٚلہِ کتھ کتھ چھُ بوزان، دوٚپُن، "ہا، یہِ وٕچھ یہِ۔ اورٕ گژھِ نیرُن یہِ تہٕ بہٕ رٹہٕ۔" ہُمو لاج نا کتھ کرٕنۍ، دوٚپنس، "کُنہِ چھس نہٕ کھوژان بغٲرِ ٹِپس۔" ٹِپ ٹِپ کیٛاہ اوس أمِس؟ یہِ کیٛاہ اوس، یہِ ٹِپ ٹِپ کیٛاہ اوس أمِس بُجہِ ماجہِ؟ یِم برونٛٹھ آسہٕ ژھیٚیہِ جایہِ۔ کیٛاہ؟ ژھیٚیہِ جایہِ۔ ژھیٚیہِ جایہِ۔ أمِس اوس وۄگہٕ مٔڑِس نِش اَتھ ووٚج وَسان۔ کۄپھِ پٮ۪ٹھ زوٚد ہیوٗ روٗدمُت۔ أمِس اوس اَپٲری کِنۍ روٗدٕ پھیوٚر وَسان۔ یِہوٚے اوس پٮ۪وان دانَس پٮ۪ٹھ۔ اَتھ اوس گژھان ٹِپ ٹِپ، ہُہ اوس دَپان، "آو کُس تام۔" بُڈٕ موج ٲس دَپان، "آو ظٲہِر کُس تام۔" یی ووٚنُن أمِس لٔڑکَس تہِ، دوٚپنَس، "ہتو گوٚبرٕ، کُنہِ ٲسٕس نہٕ کھوژان، بغٲرِ ٹِپَن کھیٚیَس۔" کیٛاہ؟ ٹِپَن کھیٚیَس۔ ٹِپَن کھیٚیَس۔ بہرحال، أمۍ چیٚیہِ چایا پایا، اَتہِ وۄنۍ دِژٕس أمۍ بُجہِ ماجہِ۔ دوٚپنَس، "بُڈٕ موج، اَدٕ بیٚہہ ژٕ وۄنۍ تہٕ بہٕ نیرٕ۔" دوٚپنَس، "اَدٕ کیٛاہ پَتہٕ گوٚبرا؟" خرسُل چھُنہ دارِ تل بوزان، دوٚپُن، "اوہو، پاک پروردگارا، مےٚ تھوٚد تہِ چھا یہِ ٹِپہٕ؟ یہِ ٹِپ ٹِپ چھا مےٚ تھوٚد تہِ؟ اوہو، تھاو سا۔ یہِ چھِ خبر کیٛاہ بلاے، یہِ چھِ خبر کیٛاہ بلاے۔ بلاے۔ مےٚ چھُنہٕ بوٗزمُتُے وُنہِ سان۔ ٹِپ ٹِپ کیٛاہ گوٚو؟ یہِ کُس چھُکھ بوزان؟" خرسہٕ دارِ تل۔ بہرحال، ہُہ لٔڑکہٕ درٛاو نا چاے چٮ۪تھ۔ اما أمۍ وُچھ اَتھٮ۪ن، گوٚو گُرِ بچا نہ ہِش۔ ییٚلہِ اَتہِ درٛاو تہٕ أمۍ تُج وۄٹھ تہٕ لٔگٕن أمِسٕے پٮ۪ٹھ۔ کَس پٮ۪ٹھ؟ گُرِ بچس پٮ۪ٹھ۔ گُرِ بچس پٮ۪ٹھ۔ گُرِ بچس کیٛاہ چھُ پتہ؟ یہِ درٛاو اورٕ ٹِپ ٹِپ۔ یہِ درٛاو اورٕ ٹِپ ٹِپ۔ ٹِپ ٹِپ۔ بہٕ روٚٹُس ٹِپ ٹِپن۔ بہٕ روٚٹُس ٹِپ ٹِپن۔ تہٕ لہذا کٔرِتھ یِہوٚے چھُ ساروی کھۄتہٕ تھوٚد ٹِپ ٹِپے۔ تہٕ یِہوٚے چھُ اوسمُت یہِ۔ لہذا کٔرِتھ بہٕ روٚٹُس۔ کھوٚر چھُ کَس سوارِ؟ خرسَس پٮ۪ٹھ۔ یہِ چھُ راتَس دِوان چرخ شہرس۔ یہِ کتہِ لگہِ ہُمن وۄنۍ اَتھِ؟ یہِ چھُ نژان اَکہِ آنٛگنہٕ پٮ۪ٹھ بیٚیِس آنٛگنَس، یہِ چھُنہ دَپان مےٚ کھیٚیہِ وۄنۍ خرسہٕ۔ کیٛاہ چھُ دَپان؟ مےٚ کھیٚیہِ وۄنۍ خرسہٕ۔ مےٚ کھیٚیہِ یہِ بلاے وۄنۍ، یہِ کیٛاہ چھُ؟ بہرحال، تہٕ اما ییٚلہِ گاش ہیوٗ آو، أمۍ دِژمَس وارٕ نظر۔ أمۍ وُچھ یہِ بلاے ہِش، دوٚپُن، آہا، افسوس کی بات۔ شوٹھ تہِ گوٚو حظ مارٕ۔ مارٕ۔ وۄنۍ کیٛاہ بَنہِ؟ بہرحال، یہِ چھُ یِتھَے کٔنۍ پَکنٕے، أمۍ وٲج أکِس جایہِ کرٛیٖلہٕ اَکھ۔ کیٛاہ وولُن؟ کرٛیٖلہٕ اَکھ۔ کرٛیٖلہٕ اَکھ ییٚلہِ مایہِ، بس، یہِ کیٛاہ تُلُن، تورنَس ٲسَس یَپٲرۍ، بس روٚٹُن پَتھ کُن۔ کیٛاہ روٚٹُن؟ پَتھ کُن۔ وۄنۍ چھُ کرٛیٖلَس تہِ لَمان، لاکمہِ بدلہٕ۔ کیٛاہ چھُ لَمان؟ لاکمہِ بدلہٕ۔ ہُہ چھُ دَپان، خرسہٕ، ٹِپَن کوٚرُس ختم۔ یہِ چھُ سونٛچان پننہِ جایہِ، ٹِپَن کوٚرُس ختم۔ ختم۔ ہُہ کیٛاہ چھُ سونٛچان؟ بہٕ روٚٹُس خرسہٕ، وۄنۍ کیٛاہ کَرٕ؟ أمۍ وُچھ نا ساسہٕ گاش ییٚلہِ آو صُبحن پٔتۍ، دوٚپُن، بہٕ روٚٹُس بَجہِ بَلاے، وۄنۍ کیٛاہ کَرٕ؟ بہرحال، نزدیٖک ییٚلہِ وۄنۍ گاشَن عملا وملا کوٚر، اما مٔشیٖد بٔلۍ درٛاے مسجد کُن، اما یِم چھِ وٕچھان بُجہِ ہُنٛد کھوٚر خرسَس پٮ۪ٹھ، بُجہِ ہُنٛد کھوٚر خرسَس پٮ۪ٹھ۔ یِم ژاے نٮ۪مازِ، اَتہِ پٔرٕکھ نٮ۪ماز جل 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 تہٕ بہرحال تہٕ نِیَکھ خبر بادشاہَس۔ دوٚپہَس، بُجہِ ہِنٛدۍ کھٔرۍ چھُ خرسہٕ لوٚدمُت، سُہ چھُ تٔمِس سوارِ۔ تٔمۍ چھُ واتنٲومٕژ تٔمِس کَنَن تَل پرٛازٕ۔ تٔمۍ چھُ واتنٲومٕژ تٔمِس کَنَن تَل پرٛازٕ۔ تہٕ لہذا کٔرِتھ سُہ چھُ تٔمِس سوارِ۔ مگر أمۍ بادشاہَن چھُ کوٚرمُت اعلان، دوٚپنکھ، یُس ہسا أمِس خرسَس رَٹہِ، یُس أمِس خرسَس رَٹہِ، اکھ دِمس نٮ۪صبہِ بادشٲہی، اکھ دِمس نٮ۪صبہِ بادشٲہی۔ نٮ۪صبہِ بادشٲہی۔ شہر اوسُن تنگ اوٚنمُت، بادشاہ تہِ گوٚو ناکام۔ تہٕ یہِ گوٚو وۄنۍ مجبوٗر، دوٚپنکھ، اکھ دِمس نٮ۪صبہِ بادشٲہی، بیٚیہِ دِمس کوٗر نیتٕر۔ کھٔرِس گوٚو بخت بیدار۔ أمِس اوس نا گوٚمُت اصلی بخت بیدار۔ بہرحال ییٚلہِ گاشا واشا آو اصٕل پٲٹھۍ، ہُہ چھُ دَپان، تھاوہن بہٕ وۄنۍ کُنہِ جایہِ گٔنٛڈِتھ تہٕ بہٕ کیٛاہ کَرٕ؟ کیٛاہ؟ بہٕ کیٛاہ کَرٕ؟ پھَسیوس پُٹھٕ پٲٹھۍ۔ بہرحال تہٕ یہِ ووت أکِس جایہِ أکِس، ہُمن دوٚپُن، "ہو، ترٛٲیوٕ رز۔" پٔتۍ کِنۍ لگٲوہس رز تہٕ أمۍ گٔنٛڈ أمِس رزا پزا، دیُتنس نۄختہٕ باضٲبطہٕ پٲٹھۍ۔ بس تھووُن أکِس جایہِ کُلِس کُن گٔنٛڈِتھ۔ کیٛاہ تھووُن؟ کُلِس کُن گٔنٛڈِتھ۔ کُلِس کُن گٔنٛڈِتھ، یِتھَے کٔنۍ نا، گُرۍ أمۍ سٕے پٮ۪ٹھ چھُ۔ پٮ۪ٹھ کوٚرنس گنٛڈ أتھۍ کُن۔ تہٕ پانہٕ ژھٕنِن وۄٹھ تہٕ یہِ تھووُن نا گٔنٛڈِتھ، پانہٕ ژھٕنِن وۄٹھ تہٕ ژوٚل۔ کیٛاہ؟ ژوٚل۔ ژوٚل۔ ییٚلہِ یہِ ژوٚل، بس، یہِ نیوٗکھ تھپھ تھپھ دِوان اَتی پٮ۪ٹھ۔ یہِ چھُنہ پنٕنۍ کِنۍ ژلان۔ خلقو نیوٗ رٔٹِتھ تہٕ واتنووُکھ بادشاہس نِش۔ دوٚپنَس، "کیٛاہ سا؟" دوٚپنَس، "خر سا نہ حظ، ییٚمے تھوٚو سُہ گٔنٛڈِتھ۔" بادشاہن سوٗز فوج لشکر۔ دوٚپنَکھ، "مٲرۍ ہُن سا وۄنۍ خر سا۔" کیٛاہ؟ مٲرۍ ہُن سا وۄنۍ خر سا۔ یہِ فوج لشکر گوٚو ہُپٲرۍ کِنۍ تہٕ أمِس دِتُکھ ٹاس تہٕ مورُکھ خر سا۔ کیٛاہ مورُکھ؟ خر سا۔ خر سا۔ وۄنۍ چھُنہ کھوٚر۔ سُہ چھُنہ بادشاہس نِش بنٛد۔ کٲشِر پٲٹھۍ سُہ نیوٗکھ نا أتھسٕے رٔٹِتھ۔ بادشاہ ووٚتھ تھوٚد، دوٚپنَس، "او شاہزادٕ۔" وۄنۍ کَتہِ وَنٮ۪س ہتو خیریاتہٕ یا ہُتھ یہِ۔ دوٚپنَس، "اے شاہزادٕ، یہِ گٔے کُرسی۔ بیٚہہ سا، مےٚ چھُ کوٚرمُت وعدٕ، یُس أمِس رَٹہِ، پَتہٕ مارٮ۪س۔ لہذا کیٛازِ مارنوو مےٚ وۄنۍ خلقَن اَتھِ، سُہ فوجَس اَتھِ۔ تہٕ مگر ژےٚ کوٚرُتھ یہِ بنٛد، قوبوٗ کوٚرُتھ ژےٚ۔ تہٕ لہذا کٔرِتھ اکھ گٔے ژےٚ میٲنۍ کوٗر نیتٕرۍ، تہٕ بیٚیہِ گٔے ژےٚ نٮ۪صبہِ بادشٲہی، بیٚیہِ گٔے ژےٚ نٮ۪صبہِ بادشٲہی۔" بادشٲہی۔ کھٔرِس لٔج عناصر یِنہِ۔ یہِ ووت بادشاہ بۄن اَمہِ کُرسی پٮ۪ٹھ۔ کیٛاہ ووت؟ بۄن۔ بۄن۔ کھٔرِس دوٚپُن، دوٚپنَس، "وَلہٕ سا کھَس۔" لٲجِکھ أمِس پَلو وَلو، کوٚرہَس سرٛانا دیانا تہٕ اوٚنُکھ اورٕ شاہزادہ ہیوٗ وۄنۍ۔ کیٛاہ اوٚنُکھ؟ شاہزادہ ہیوٗ۔ تہٕ کھولُکھ کُرسی پٮ۪ٹھ۔ دوٚپنَکھ، "یہِ ہسا گوٚو وۄنۍ بادشاہ، نٮ۪صبہٕ بادشٲہی گٔے أمِسٕے۔" بیٚیہِ دِژنَس کوٗر نیتٕرۍ۔ کیٛاہ دِژنَس؟ کوٗر نیتٕرۍ۔ کوٗر نیتٕرۍ۔ ییٚلہِ خۄدا تعالیٰ کٲنٛسہِ دِنَس پٮ۪ٹھ یِیہِ، توبہٕ گژھٮ۪س قبوٗل، بخت گژھٮ۪س بیدار، سُہ چھُ پتہٕ اِشارن منٛز یِوان۔ سُہ چھُ پتہٕ اِشارن منٛز یِوان۔ تہٕ کانٛہہ زن دپہِ، ہتو بہٕ انہٕ وۄنۍ ہُہ سۄن، بہٕ انہٕ وۄنۍ رۄب، بہٕ انہٕ وۄنۍ رۄپیہِ، بہٕ انہٕ وۄنۍ کینٛہہ تام، خۄداے سُنٛد یژھُن آسہِ نہٕ کینٛہہ، تٔمِس اندِ نہٕ نہ کِہیٖنۍ اندٮ۪س نہٕ۔ یہِ گژھِ آسُن اصلی منشے رۄب، منشے ذات یہِ آسہِ، تی چھُ بنان۔ خۄدا تہٕ نبی یَس یاور آسہِ، تٔمِس چھُنہٕ آسان کانٛہہ تہِ غم۔ تِتھَے کٔنۍ أمِس لٔڑکَس گوٚو وۄنۍ بخت بیدار، اوٚنُکھ کھولُکھ بادشٲہی تہٕ کران چھُ وۄنۍ بادشٲہی۔ کیٛاہ چھُ کران؟ بادشٲہی۔ بادشٲہی۔ سُہ کران چھُ تَتہِ بادشٲہی۔ أسۍ ؤتھِتھ درٛاے، اَسہِ پَکہِ پَنُن گرٕ تہٕ أسۍ چھِ کران ییٚتہِ بادشٲہی۔ یِہوٚے گٔے دٔلیٖل۔ دٔلیٖل۔ بوٗزتھا بلگیا؟